ییٚلہِ کائناتس اندر حالات دِگر گوہ ٲسۍ، ظلم و تشدد، اللہ تعالیٰ سٕنٛز وحدانیت، رب سٕنٛز الوہیت، ربوبیت، اتھ اوس تار تار کرنہٕ یِوان، جہالت، گمرٲہی۔ علماء کرام چھِ فرماوان، سیرت نگار چھِ لیکھان، کُس گۄناہ نہٕ، یُس گۄناہ نہٕ عربہٕ کِس سرزمینس پٮ۪ٹھ گژھان اوس۔ معصوم کورِ آسہٕ یِوان زِندَے درگور کرنہٕ۔ یتیٖمن، مۄنڈن، مسکیٖنن، لاچارن سۭتۍ اوس ظلم و تشدد کرنہٕ یِوان۔ گُنڈٕ گردی ہُنٛد ماحول اوس، شرک و بدعتُک اوس دورِ دورہ۔ مگر أتھۍ معاشرس پٮ۪ٹھ آو ترس رب العالمینس یتھ کائناتس کہ مبعوث کوٚرُن ٲخری پیغمبر بنٲیِتھ محمد رسول اللہ۔ یتھ مولوی صٲبن ہُنٛد دوٚپُن آمد کتاب روشن از بارگاہ نامی۔ فارسیس اندر کلام۔ دپان ییٚلہِ آیہِ اللہ تعالیٰ سٕنٛدِ ذاتِ مبارکہٕ طرفہٕ کائناتس نورانی روشن پیغام ہٮ۪تھ محمد رسول اللہ۔ تابعدٲری، اتباع، اصل چھُ موضوع یِہے۔ مگر سۭتۍ چھُ مےٚ نۄقطہٕ ونُن، یتھ اُمتس کۄس عظمت چھِ دِژمٕژ اللہ تعالیٰ ہن ببرکتِ محمد رسول اللہ۔ تہٕ پتہٕ کیٛاہ چھُ سون طریٖقہ کار؟ پتہٕ کوتاہ چھُنہٕ أسۍ یہِ پیغمبر پننٮ۪ن زندگین اندر اپناوان؟ أمِس پیغمبر صلی اللہ علیہ وسلم سٕنٛزِ مبارک تعلیٖماتن ہُنٛد اثر کیٛاہ چھُ سانٮ۪ن نجی معاملاتن اندر؟ سانٮ۪ن زندگی ہٕنٛدٮ۪ن معاملاتن اندر کتٮ۪تھ چھِنہٕ أسۍ زانان رہبر تہٕ رہنما محمد رسول اللہ؟ مکُک سرزمین، سُہ اوس ووتمُت تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس۔ وٕنکٮ۪ن چھِنہ کٔشیٖر ودان، اکہِ طرفہٕ ظُلُم، بیٚیہِ طرفہٕ بے حیٲیی، بیٚیہِ طرفہٕ قتل غارت گری، بیٚیہِ طرفہٕ ڈرگ ایڈکشن، بیٚیہِ طرفہٕ بدل بدل معاملات۔ أسۍ کیٛاہ ونان سٲری لۄکٕٹۍ تہٕ بٔڑۍ؟ دپان معاشرٕ حض گوٚو ختم، شرمٕے نہ حض روٗد، حیہٕے نہ حض روٗد۔ شرک چھُ گژھان کھُلم کھُلا، تتھ چھِ سٲری ساتس۔ بدعتن چھُ یِوان گۄڈ برنہٕ۔ یُس سُنتن ہُنٛد، یُس توحیٖدُک علم بردار بنیو، تٔمۍ سٕنٛز زندگی چھِ یِوان تنگ کرنہٕ۔ یِمے ٲسۍ حالات، یِمے ٲسۍ معاملات۔ یتھ مولوی صٲبن ہُنٛد دوٚپُن آمد کتاب روشن از بارگاہ نامی، ظلمت شدہ گریزاں نورِ صبا دنیدہ۔ یُس یہِ آفٲقی نورانی پیغام اللہ تعالیٰ سٕنٛدِ طرفہٕ یتھ کائناتس اوٚن محمد رسول اللہ، سٲرٕے ظلمت، تمام ظلم و تشدد، سُہ سورُے گوٚو اختتام۔ کائنات کوٚر اللہ تعالیٰ ہن امہِ نوٗرٕ سۭتۍ منور، یُس نورانی تعلیٖم مبارک کائناتس اوٚن رسول اکرمن صلی اللہ علیہ۔ مگر بلا لحاظ مسلک و ملت، یہِ چھُنہٕ مسلکی وعظ، یہِ چھُ اَسہِ من حیث الامہ سارنٕے مسلمانن پیغام۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز تابعدٲری تہٕ فرما بردٲری۔ فرمووُکھ، "من اطاعنی دخل الجنہ ومن عصانی فقد ابی۔" ییٚمۍ میٲنۍ اطاعت کٔر زندگی ہٕنٛدِس ہر معاملس اندر، زندگی ہٕنٛدِس ہر قدمس پٮ۪ٹھ، ییٚمۍ پنُن رہبر تہٕ رہنما زون محمد رسول اللہ، یہِ چھُنہٕ صرف دۄن رکٲژن ہُنٛد نبی کینٛہہ۔ أمِس نبی سُنٛد تعلق چھُنہٕ صرف مسجد ہٕنٛدِ گیٹہٕ اندر کینٛہہ۔ یہِ نبی چھُنہٕ صرف سُنتن، فرضن، نوافلن، واجباتن ہٕنٛدِس تابعدٲری تہٕ فرمان بردٲری اندرٕے یوت نبی کینٛہہ، بلکہ أمۍ سٕنٛز تربیت چھِ عالمگیٖر۔ یہِ چھُ زندگی ہٕنٛدِس ہر شعبس اندر۔ ژٕ کاربٲرۍ چھُکھا، ژٕ مُلٲزِم چھُکھا، ژٕ رعایا چھُکھا، ژٕ حٲکِم چھُکھا، ژٕ أمیٖر چھُکھا، ژٕ ماموٗر چھُکھا، ژٕ کماون وول چھُکھا، ژٕ خرچاون وول چھُکھا، ژٕ خاندار چھُکھا، ژٕ عیال چھُکھا، ہر قدمس پٮ۪ٹھ ہر أکِس طبقس مکمل رہبری کٔرمٕژ محمد رسول اللہ۔ اعزاز کیٛاہ چھُ یتھ اُمتس؟ ربن فرمو، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا۔